اسلام علیکم دوستو امید چھم تہ سلیم اسو ٹھیک پٹھ اصل پٹھ اسو تو گائز تو اس میں سری زان نہیں اویڈر مارشل آرٹ آ اون پاور اون رولز اون گن بویا آ مے شی پنن پاور آ بسن کھور ور چھلن کے پنن پاور بوسا بے اخ نو چیلنج چیلنج چھ وارہ زیادہ ہارڈ بویا اگر چہ یہ چیلنج ایکسیپٹ کرتا 500 روپے تن سے میں طرف انا محنت کی کمائی نہ کہ حرام کی کمائی بوسا بویا 500 روپے تن سے میں طرف انا گوڈ چھ کرے چیلنج ایکسیپٹ مش پائی تو کیشو مش پائی تو تنگ خلی بیڈ کمنٹ تو تنگ لاک مگر مانن ول سین بکیا یہ کاکل پاکل کرے سے گھری چلی جا گھری بسترس میں بوچھن کاکل واکل مانن یہ تا ٹیلنٹ چھ شو کر شو بوستا بویا یہ تا ٹیلنٹ چھ شو کر کاکل واکل چلی جا گھری بوسا مانن کاکل بتلا کلگن روی تھوت بوستا روز ویڈیو سم بنت أزکس ویڈیوس تنہ ژےٚ 500 روپیز زینان بوزتا بویا ییٚتہِ اگر ژےٚ منٛز ٹیلنٹ چھُ ٹیلنٹ کر شو ییٚتہِ مہٕ کر کٲکِل وٲکِل ییٚتہِ چھِ فِٹنس رِلیٹِڈ ویڈیو یِوان تٔتھۍ پٮ۪ٹھ کر کتھ بوزتا بویا دھمکی پمکی مہٕ گٔے گرِ کٲکِل وٲکِل ویڈر مارشل ییٚلہِ بہٕ خٲبہِ مےٚ نہ خٲب نِندرٕے زالے نِندرٕے روز ویڈیو سم بٔنِتھ ییٚلہِ سٹنٛڈ پٔرفیکٹ آسہِ تیٚلہِ دِمے پونٛسہٕ اہن حظ خٲبہِ مےٚ نِندرٕے زالے ویڈر مارشل بوزتا بویا پکھ ویڈر مارشل بوزتا بویا تُل ویڈر مارشل بوزتا بویا ویڈر مارشل بوزتا بویا ییٚلہِ پٔرفیکٹ آسہِ تیٚلہِ مانے تُل